أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم شعبان کہِ ٲخری جمعہ اکھ طولٲنی خطبہٕ دِوان، یتھ خطبس اندر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرمٲیش کران، أيها الناس، اے لوٗکو، إنه قد أقبل إليكم شهر الله، بتحقیق ہسا کوٚر بُتھ تۄہہِ کُن خداوند کریم سٕنٛدِ رٮ۪تن، یُس رٮ۪تھ بالبرکۃ والرحمۃ والمغفرۃ۔ در حقیقت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم امہِ رٮ۪تٕکۍ صفات، امہِ رٮ۪تٕکۍ خصوصیت بیان کران، دپان امہِ رٮ۪تٕچ خصوصیت ہسا چھِ یہِ، یہِ چھِ بابرکت رٮ۪تھ، بابرکت تریٖن رٮ۪تھ چھِ، رحمتُک رٮ۪تھ چھِ، مغفرتُک رٮ۪تھ چھِ۔ شهر هو عند الله أفضل الشهور، یہِ ہسا چھُ سُہ رٮ۪تھ یُس خداوند کریمس نِشن بہتریٖن رٮ۪تھ چھِ، باقیو رٮ۪تو کھۄتہٕ بہتریٖن رٮ۪تھ ہسا چھِ ماہ مبارک رمضان۔ وأيامه أفضل الأيام، اَمِکۍ یِم دۄہ چھِ تِم ہسا چھِ بہتریٖن دۄہ۔ ولياليه أفضل الليالي، یِم اَمِچ رٲژ چھِ تِم چھِ بہتریٖن رٲژ۔ وساعته أفضل الساعات، یِم اَمِکۍ رٮ۪تٕکۍ گھنٹہٕ چھِ تِم چھِ بہتریٖن گھنٹہٕ۔ وهو شهر، یہِ ہسا چھُ سُہ رٮ۪تھ، دعيتم فيه إلى ضيافة الله، یہِ ہسا چھُ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز تۄہہِ خداوند کریم سٕنٛدِ ضیافتی کُن دعوت آو دِنہٕ، یتھ رٮ۪تس منٛز تۄہہِ خداوند کریم سٕنٛزِ مہمٲنی ہُنٛد دعوت آو دِنہٕ۔ در حقیقت چھُ خداوند کریم تۄہہِ دعوت دِوان، سُہ خداوند کریم ییٚمۍ یہِ کائنات خلق کٔر، ییٚمۍ تمام مخلوقات خلق کٔر، سُہ چھُ أمِس انسانس پننہِ مہمٲنی کُن دعوت دِوان۔ ادامس منٛز پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرمٲیش کران، وجعلتم فيه من أهل كرامة الله، وجعلتم، تُہۍ ہسا چھِو یتھ رٮ۪تس منٛز یِوان قرار دِنہٕ، من أهل كرامة الله، خداوند کریم سٕنٛدِس کرامتس منٛز چھِو تُہۍ یِوان قرار دِنہٕ۔ أنفسكم فيه تسبيح، تُہُنٛد نفس کھالُن۔ تُہۍ وٕچھِو کۭژاہ عظمت، کۭژاہ فضیلت چھِ یتھ رٮ۪تس، یتھ رٮ۪تس منٛز تُہُنٛد شاہ کھالُن تہِ چھِ تسبیح۔ ونومكم فيه عبادة، تُہُنٛد شۄنٛگُن یہِ چھِ عبادت۔ وعملكم فيه مقبولة، تُہٕنٛز عبادت کرٕنۍ تہِ ہسا چھِ مقبوٗل، خداوند کریٖمس نِش چھِ تُہٕنٛز عبادت تہِ قبوٗل۔ ودعاؤكم فيه مستجاب، تُہٕنٛدۍ دعا یِم تُہۍ یتھ رٮ۪تس منٛز دعا کٔرِو، اتھ خداوند کریم سٕنٛدِس رٮ۪تس منٛز دعا کٔرِو، یِم تہِ چھِ مستجاب۔ فاسألوا الله ربكم، پس تُہۍ کٔرِو خداوند کریٖمس سوال، بنية صادقة، یعنی خالص نیتہِ سان، نیتہِ خلوص سان، پاک نیتہِ سان کٔرِو خداوند کریٖمس کُن یہِ ہسا سوال۔ أن يوفقكم لصيامه، ییٚمۍ تۄہہِ توفیٖق دِتوٗ، ییٚمۍ تۄہہِ توفیٖق دِتوٗ کَمیُک؟ لصيامه، خداوند کریٖم سٕنٛد یتھ ماہِ مبارکس منٛز دیُتنو تۄہہِ خداوند کریٖمن یہِ توفیٖق روزٕ تھاونُک، وتلاوة كتابه، بیٚیہِ پننہِ کِتابہِ ہٕنٛز تِلاوت کرنُک توفیٖق دیُتنو خداوند کریٖمن۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ یتھ ابتداء کِس خطبس اندر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرمٲیش کران، شهر الله، یعنی یُس ماہ مبارک رمضان چھِ، یہِ چھُ خداوند کریم سُنٛد رٮ۪تھ۔ در حقیقت ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یِم 11 رٮ۪تھ چھِ، یِمن 11 رٮ۪تن کیازِ آیہِ نہٕ خداوند کریٖمس کُن نسبت دِنہٕ؟ یِم کیازِ آیہِ نہٕ خداوند کریٖمس کُن اختصاص کرنہٕ؟ ماہ مبارک رمضان کیازِ آو فقط خداوند کریٖمس سۭتۍ اختصاص کرنہٕ؟ اَمیُک وجہ تہٕ اَمیُک فلسفہٕ چھُ یہِ، ییٚمہِ ساتہٕ أسۍ یَتھ کائناتس منٛز نظر چھِ أسۍ کران، یُس تہِ یہِ چیٖز یَتھ کائناتس منٛز چھُ، سُہ یا چھُ سُہ خداوند کریٖمس کُن نسبت یِوان دِنہٕ، یا چھُ خداوند کریٖمس سۭتۍ اختصاص آسان، نتہٕ چھُ خداوند کریٖم سٕنٛزِ مخلوقاتس سۭتۍ مخصوٗص آسان۔ کینٛژن چیٖزن اَمہِ غرضہٕ اختصاص یِوان دِنہٕ، تِکیازِ یِمن چیٖزن چھِ آسان اہمیت، یِمن چیٖزن چھِ آسان افضلیت، یِمن چیٖزن چھِ آسان سُہ بجر، تَمہِ کہِ بجرٕکۍ ذٔریعہٕ، تَمہِ افضلیت کہِ ذٔریعہٕ، تَمہِ اہمیت کہِ ذٔریعہٕ چھِ یِوان سُہ چیٖز بیٚکِس سۭتۍ اختصاص کرنہٕ۔ یِتھ پٲٹھۍ أسۍ ونان چھِ ماہِ خدا، خدایہِ سُنٛد رٮ۪تھ، یا چھِ أسۍ ونان خانہ خدا، خدایہِ سُنٛد گرٕ، یا چھِ أسۍ ونان بندہ خدا، خداوند کریم سُنٛد بندٕ۔ لہذا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ارشاد فرماوان، خداوند کریمن ہسا کٔرۍ یتھ کائناتس منٛز کینٛہہ چیٖز پننہِ خٲطرٕ خاص مخصوٗص مقرر کٔرِن پننہِ باپتھ۔ مثلاً دۄہو منٛز کوٚرُن سا بہتریٖن دۄہ پننہِ خٲطرٕ اختصاص شبِ جمعہ، عیدین کرن پننہِ خٲطرٕ مخصوٗص، شبِ قدر کٔرٕن پننہِ خٲطرٕ مخصوٗص، نیمہ شعبان کوٚرُن پننہِ خٲطرٕ مخصوٗص، ماہِ مبارک رمضان کوٚرُن پننہِ خٲطرٕ مخصوٗص، یا زٔمیٖنو منٛز کٔرٕن سُہ زٔمیٖن پننہِ خٲطرٕ مخصوٗص، بیٚیہِ مکہ پتہٕ کٔرٕن مدیٖنہٕ، مدیٖنہٕ پتہٕ کٔرٕن بیت المقدس۔ لہذا اگر یتھ ماہِ مبارک رمضانس خداوند کریمس کُن نسبت آیہِ دِنہٕ، اتھ چھِ سۄ عظمت، اتھ چھِ سۄ فضیلت، اتھ چھِ سۄ اہمیت، یُس نہٕ باقین رٮ۪تن چھنہٕ اہمیت کِہیٖنۍ۔ یِہوے سبب چھِ، یِہوے وجہ چھِ، یِہوے فلسفہٕ چھِ، امِچ اہمیت زٲنِتھ دِژ خداوند کریمن اتھ رٮ۪تس۔